یاری بچو اسلام علیکم آز گو اخ افریل تو آز پرو اس کشور ستمی جمعز بابت تو سونس سبقس ازکس ناو پٹ کیوں سبق نمبر 3 ولو کرو شروع یوگی فا کریل کھیو کریوز پور لال کل والین تاپناوان گتل پوٹ پٹکیوم اخ فائدہ مند زوزات ریشم صنعت پٹکیم سند ست بارسس آمت پوٹ یا ریشم ام سنز لال یہ لال نبر ہوا لگت ہوکھان ہوکھت نرم تو نازک پن داو بنان ام پن سیت چھو پٹ کیوم پانس اند اند گوچ یران ات گوچ مز چھو کینچن دہن ہند باپت شگان تو تل پن چھو پٹ کیم سند خوراک وچھنا چھو آمت زی 3,000 کیم یم اخ ٹن تلپن کھیوان اخ پونڈ ریشم تیار کران ہندوستانس منز نو کی پٹ کیم زوز نوراون یوان نمبر اخ تل پٹ کیوم یہ پٹ کیوم تلپن کھیوان کشیر مز یہی قسم نوراون یوان نمبر ز ٹسری پٹ کیوم یہ اتر پردیشس مز آسان تو ارنڈی کل کس پنس پیٹھ پلان نمبر 3 موگا پٹ کیوم امس آسامس مز آسامس مز آسان ارنی پٹ کیوم یم آسامس مز آسان پٹ کیوم پوپرین تو پن پوپرین ہندس قبیلس سیت تعلق تھاوان ام سند بالینگ روپ پومپر تو گوڈنک روپ مہر ہو کیوم بالینگ تل پٹ کیوم سفید مائل رنگ آسان جسم آسان پوتر یہ چھن کانہ کاغذ کھیوان یہ چھن کانہ غذا کھیوان گوچہ مز نیرت یہ صرف دون یا ترین دہن زند روزان یت دوران نرس تو مادس میل سپدان تو ماد ٹھول تراوان ام سند ٹھول آسان سفید پوی ہی یوگی ماد تراوان تل کلس پیٹھ ٹھول تو سوئی ماد کیم چھ تراوان ٹھول بند کمرس مز ات چھ کاغذ آسان وہرائت تراون آمت تو ماد پٹ کیم چھ ات کاغذس پیٹھ ٹھول تراوان تو قریب قریب مکٹا یہ نصف لیسن وہ روز بیٚیہِ نصف انشاء اللہ کرو باقٕے لیسن پرو صبحس